اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو، عنوان سبقُک اَسہِ آؤ ہم سب پیڑ لگائیں۔ یُس أسۍ لاگو سٲری کُلۍ، کٲشِر پٲٹھۍ یَتھ وَنان چھِ أسۍ۔ کہِ یہِ پَرنو مےٚ تۄہہِ گوٚبرو اوترٕ یہِ سبق، یَتھ منٛز ووٚن مےٚ تۄہہِ کہِ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ، اَسہِ پَزَن کُلۍ بَچاوٕنۍ، کیٛازِ اَمہِ سۭتۍ چھِ اَسہِ، یہِ حظ یہِ ماحول صاف روزان، صاف ہوا اَسہِ نِش واتان، تہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس دِلَس منٛز گژھِ یہِ احساس گژھُن، تہٕ پرٛٮ۪تھ کٲنٛسہِ گژھِ یہِ کَتھ سَمجھاوٕنۍ کہِ کُلۍ گژھن نہٕ ژَٹٕنۍ کینٛہہ۔ آز چھِ اَسہِ پَرُن اَمہِ علاوٕ، تہٕ تُہۍ تھٲیِو خیال۔ پیڑ نہ کاٹیں آگ کی خاطر، ایندھن کوئی اور جلائیں۔ دَپان، پیڑ نہ کاٹیں آگ کی خاطر۔ دَپان، کُلۍ مہ ژٔٹۍتو تُہۍ کِہیٖنۍ۔ زالنہٕ مۄکھٕ چھُ دَپان، أسۍ ژَٹو کُلۍ، أتی زالوکھ أسۍ، تہٕ ایندھن کوئی اور جلائے۔ زالنہٕ خٲطرٕ وٕچھتو تُہۍ بیٚیہِ کانٛہہ چیٖز۔ مِثال، کانٛہہ چھُ آسان، کانٛہہ ہوٚکھمُت کُل چھُ آسان، تہٕ یا پَتھر پیوٚمُت کانٛہہ کُل چھُ آسان، سُہ أنۍتو، أتی ٲسۍتو پَتہٕ سُے ٲسۍتو زالان تُہۍ۔ خطرے میں ہیں پیڑ ہمارے، یِم نۄم سٲنۍ یِم کُلۍ چھِ، یِم چھِ سٲری کَتھ منٛز؟ خطرَس منٛز۔ خطرے سے ہم ان کو بچائیں، اَسہِ پَزَن یِم اَمہِ خطرٕ نِش بَچاوٕنۍ، یعنی کہِ اَسہِ پَزِ پرٛٮ۪تھ کٲنٛسہِ یہِ نصیحت کَرٕنۍ، اَسہِ پَزِ پرٛٮ۪تھ کٲنٛسہِ وَنُن، یارو، کُلۍ مہ ژٔٹۍتو کِہیٖنۍ، یِمو سۭتۍ چھِ اَسہِ فٲیدٕ۔ نئی نسل کی خاطر بچو، یِم اَسہِ پَتہٕ یِنہٕ وٲلۍ چھِ، یُس نٔو نسل چھِ یِنہٕ واجِنۍ، یعنی کہِ سٲنۍ بَچہِ چھِ آسان، اور ہم بھی پیڑ لگائیں، آؤ ہم بھی پیڑ لگائیں، ؤلِو أسۍ تہِ لگاوو کُلۍ، تہٕ أتی روزِ تِہِنٛدِ خٲطرٕ تہِ بَنہِ یہِ أتی اَصٕل۔ ییٚلہِ أسۍ کُلۍ لاگو، تِہِنٛدِ خٲطرٕ تہِ روزِ پَتہٕ ماحول اَصٕل۔ تہٕ یعنی کہِ گوٚبرو واو، ییٚمہِ سبقُک اَسہِ یِہوٚے مطلب اَسہِ سَمٕجھ کہِ کُلۍ پَزَن نہٕ ژَٹٕنۍ کینٛہہ، کُلۍ پَزَن رَچھِنۍ، کیٛازِ أسۍ چھِ زالنہٕ خٲطرٕ اَنان یِم کُلۍ ژٔٹۍ ژٔٹۍ، پَتہٕ چھِ یِم زالان أسۍ۔ یہِ حظ یہِ، اَسہِ پَزِ کٲم کَرٕنۍ، اگر أسۍ زالنہٕ خٲطرٕ أسۍ وٕچھو کُنہِ جایہِ کانٛہہ ہوٚکھمُت چھُ کانٛہہ کُل آسان یا پَتھر پیوٚمُت چھُ کانٛہہ کُل آسان، سُہ ہٮ۪کو أسۍ زٲلِتھ، تِکیٛازِ یِم اَسہِ پَتہٕ یِنہٕ وٲلۍ چھِ، یُس اَسہِ پَتہٕ نسل یِنہٕ واجِنۍ چھِ، تِہِنٛدِ موٗجوٗبَن۔ پَتہٕ چھِ یَتھ لاسٹَس یِم بیان یُس مےٚ پوٚر تۄہہِ، آؤ ہم بھی پیڑ لگائیں، یِیِو سٲری رٔلِتھ مِلِتھ تہٕ أسۍ تہِ لگاوو کُلۍ۔ تہٕ گوٚبرو سپدو اَسہِ آز یہِ سبق پٔرِتھ، اِنشاء اللہ الرحمن۔ پَتہٕ چھِ اَتھ یِم سوالات، تِم کَرو أسۍ پَگاہ۔ تہٕ وٕنکیٚنَس گوٚو فِلحال یُتُے، بِہِو خۄدایَس حوالہٕ۔